علیہ الصلوۃ والسلام۔ صاحب جناب زینب سلام اللہ علیہا بآواز بلند زٕ صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل ونان مدح شاہ انس و جان۔ یِوان بویہِ ولا صلوات پٔرِو۔ اللهم صل على محمد. مدح شاہ انس و جان۔ پننہِ پننہِ دہن زوند ولایت۔ یِوان بویہِ ولا صلوات پٔرِو۔ اللهم صل على محمد. چھُس مشتاق مولا سیوٚدُے حمایتھا، چھم یس سٕنٛز حمایتھا۔ صلوات پٔرِو۔ اللهم صل على محمد. چھُس مشتاق مولا حمایتھا، چھم یس سٕنٛز حمایتھا۔ صلوات پٔرِو۔ اللهم صل على محمد. سُہ ییٚلہِ اتھ ڈالم تول تالو، ژلم تول تالو۔ اللهم صل على محمد. کوثرُک پیالو چاویم، کوثرُک سُہ مالک جنان دِیم امان، رفاقت کرم رفاقت۔ براتِ نجات پگاہ سیوٚدُے۔ مۄکلٲوٮ۪م سُے شاہ براتِ نجات پگاہ۔ دِیَم براتِ نجات پگاہ۔ صلوات پٔرِو۔ اللهم صل على محمد۔ دٲرِو کٔرِو برابر۔ سُہ مِلایہِ کِرام حوٗر نٲلی نالو، حوٗر نٲلی نالو۔ تھاوٮ۪م حوٗر نٲلی نالو۔ کھرم خۄشحالو، کھرم خۄشحالو، پُلِ صراط نِیَم تٲرِتھ خۄشحالو۔ کھرم خۄشحالو۔ بوٗزتو لسان اللہ وجہ اللہ وجہ اللہ۔ صلوات پٔرِو۔ اللهم صل على محمد۔ چھُ لیکھان لسان اللہ وجہ اللہ۔ ید اللہ دَے سُنٛد شیرو ید اللہ۔ دَے سُنٛد شیرو۔ ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ بوٗزتو، ؤنِو سٔمِتھ زوندو۔ لسان اللہ۔ وجہ اللہ۔ ید اللہ دَے سُنٛد شیرو ید اللہ۔ دَے سُنٛد شیرو۔ بوٗزتو مٲلِکِ حیات ممات تہٕ صلوات پٔرِو۔ اللهم صل على محمد۔ چھُ لیکھان مٲلِکِ حیات تہٕ جنت۔ تہٕ سیرو، جنت تہٕ سیرو۔ قاسمِ جنت تہٕ سیرو۔ اللهم صل على محمد۔ چھُ لیکھان نوشت دِیَم، اَتھٕ روٚٹ کَرٮ۪م۔ اَتھٕ روٚٹ کَرٮ۪م۔ جنت جاگیٖرو تھاوِ۔ جنت جاگیٖرو۔ اللهم صل على محمد۔ آگ مولا نوشت دِیَم، اَتھٕ روٚٹ کَرٮ۪م۔ اَتھٕ روٚٹ کَرٮ۪م۔ جنت جاگیٖرو تھاوِ۔ جنت جاگیٖرو۔ اللهم صل على علی مرتضیٰ سٕنٛدیو دوستدارو، یس آسہِ حُبہِ شاہ پادشاہ، سُہ چھُ پادشاہ۔ وحشتِ قبرو روزٮ۪س نہٕ وحشتِ قبرو۔ اللهم صل على محمد وآل محمد۔ شیرِ خۄداے سٕنٛدیو محبو، یس آسہِ حُبہِ شاہ، سُہ چھُ پادشاہ۔ اتھ پان ؤسِتھ حضرت حاضر۔ خلقن اندر اوس کران۔ خلقن اندر۔ محبو علی منی منہ وانا پیغمبرو، پیغمبرو، لحمہ لحمی۔ چھُ لیکھان علی منی منہ وانا پیغمبرو لحمہ لحمی۔ اللهم صل على محمد وآل محمد. یُس آسہِ مولا علیس تھاوان دب دِتھ، دوست تھاوان۔ اللهم صل على محمد وآل محمد. سیوٚدُے ؤنۍزیو، زُو وَندو یہِ رچھانو۔ آسٮ۪س حرمت رچھانو۔ کیٛاہ کرٮ۪س پگاہ علی مرتضیٰ علیہ الصلوۃ والسلام روزِ محشرس منٛز؟ ہاے ہاے۔ پگاہ چاوٮ۪س کوثرُک آبو، میٖر آبو، سُہ میٖر آبو۔ اللهم صل على محمد وآل محمد. چھُ لیکھان ادٕ حجت الوداع رسول خدا صلی اللہ علیہ وسلم۔ کر رسول۔ خدا۔ ہاے ہاے۔ وداعی کعبس۔ اللهم صل على محمد وآل محمد. چھُ لیکھان اتھ حجت الوداع رسول خدا صلی اللہ علیہ وسلم۔ کر رسول۔ وداعی کعبس۔ بس۔ آس امر خدا۔ محبو ادٕ حجۃ الوداع کر رسول۔ وداعِ کعبہ۔ چھُ لیکھان آس امر خدا رسول اللہ صلی اللہ علیہ وسلم۔ ان یا رضایہِ بجا میون راجا۔ اللهم صل على محمد وآل محمد۔ یا رسول صلی اللہ علیہ وآلہ وسلم، کیٛاہ کر ژٕ؟ حکمِ عالی باو علی ہاو خلقن۔ وایہِ مہٕ کر کینٛہہ۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم؟ ادٕ فصیح زبان فرمان کریو۔ ورایہِ خیر کیٛاہ فرمو رسول خدا صلی اللہ علیہ وآلہ وسلم غدیر خُمس منٛز؟ فرمایہِ، من كنت مولاه، مولا، فهذا علي۔ فرمایہِ، من كنت مولاه فهذا علي مولاه۔ رسول خدائے دپہِ رسول خدا۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ اما جوانو، سۭتی کٔر رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمن وصیت۔ وصیت اکھ کٔرٕن یِمن لُکن۔ کیٛاہ ووٚننکھ؟ وصیت چھُسو کران خلقو، تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام احترام رٔچھِو۔ میانہِ جایہِ یہِ چھُ خلقو تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام رٔچھزیوس۔ یہِ علی چھُ وۄنۍ کُس احترام رٔچھُکھ علی مرتضیٰ؟ حلقس کٔرٕکھ رز علی مرتضیٰ علیہ السلام۔ وصیت پٲلزیو خلقو، تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام رٔچھزیوس۔ نسا یہِ چھُ میانہِ۔ خلقو تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام رٔچھزیوس۔ یہِ ہسا چھُ میانہِ۔ کُس احترام علی مرتضیٰ؟ وَن حظ بیٚیہِ۔ خلقو علی مرتضیٰ سٕنٛدِ معجزٕ نما پانو تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام یہِ چھُ۔ کُس احترام علی مرتضیٰ؟ یہِ چھُ میانہِ۔ تۄہہِ زٲنۍ زیُن۔ مےٚ پتہٕ علی امام رٲچھۍ۔ یہِ چھُ کُس احترام علی مرتضیٰ علیہ الصلوۃ والسلام۔ محبو شیر خداے سٕنٛدِ معجز نما پانو تۄہہِ زٲنۍ زیُن۔ مےٚ پتہٕ علی امام۔ یہِ ہسا چھُ بہٕ وَنہٕ کُس احترام رُچھُکھ علی مرتضیٰ۔ یہِ ہسا چھُ کُس احترام؟ یہِ رسول خدا صلی اللہ علیہ وآلہ وسلم وفات کوٚر، کُس احترام رُچھُکھ علی مرتضیٰ تہٕ بیٚیہِ جناب زہرا سلام اللہ علیہا؟ دپان محبو اوس ونان پرٛٮ۪تھ اکھا، زہرا فدک چھُ حقہِ دعوایے چھُ پوٚز آسُن دعوا۔ اما محبو، ہاے ہاے سن گوٚو ویہ پیوم جگرس مےٚ ویہ۔ تتھ جایہِ سپُن کیٛاہ تام۔ کیٛاہ سپُن؟ محبو، ہاے ہاے سن گوٚو جگرس مےٚ سپُن کیٛاہ کیٛاہ سپُن تتھ جایہِ؟ مرگو، ہاے ہاے سن گوٚو جگرس مےٚ سپُن کیٛاہ ودان کورِ مالہِ مالِنیو۔ مےٚ ہسا دروازٕ تہٕ زول ہاے تہٕ کور۔ نہ باب رٔچھِتھ کورٮ۪ن یہِ چھا بنان مالِنیو۔ مےٚ ہسا کتھ چھُے نہٕ بوزان تہٕ کوٗر مر گوٚو۔ ہاے ہاے سن گوٚو جگرس مےٚ ویل۔ اپُن کیٛاہ کیٛاہ سپُد؟ جناب زہرا سٕنٛدِ مظلوٗم پانو، ہاے ہاے سن گوم جگرس مےٚ ویل۔ سپُن کیٛاہ دپان مر گوٚو گژھٕ بہٕ خود ظٲلمس پوش وار پھُٹو۔ چھا کانٛہہ کورِ مولا یہِ تیُتھ تپج لایے جناب زہرا تیُتھ تپج۔ مر گوٚو گژھٕ بہٕ خود ظٲلمس پوش وار پھُٹو۔ تس تیُتھ گژھٕ بہٕ خود ظٲلمس پوش وار پھُٹو۔ حضرت زہراس تیُتھ وَن سا بیٚیہِ، وَن سا بیٚیہِ۔ یقیناً آیہِ جناب زہرا سلام اللہ علیہا بابس ناد دیُتمُت۔ ودان میانہِ رفیق مالِنیو۔ بس بے کس گٔے سَے تہٕ کورٮ۪ن چھا مُشراوان میانہِ رفیق۔ مالِنیو۔ وۄزدٲرۍ لد چھسے تہٕ دپان مرگو گژھٕ بہٕ کھۄتہٕ ظٲلمس گوشوار پھُٹو۔ جناب زہراس تیُتھ دپان۔ بس، بس، کوئی نہیں، جوان ہو۔ آ خدایا۔ گژھٕ بہٕ کھۄتہٕ ظٲلمس گوشوار پھُٹو۔ آ خدایا۔ تیُتھ دپان۔ جناب زہرا سٕنٛدِ بابہٕ رٔسۍ پانو گژھٕ بہٕ کھۄتہٕ ظٲلمس گوشوار پھُٹو۔ تس تیُتھ دپان۔ بس، بس۔ کِتھ کٔنۍ یُتھُے جناب زینب سلام اللہ علیہس، یُتھُے جناب زینب سلام اللہ علیہس رۄخصت دِتُکھ، رۄخصت دِتُکھ۔ وۄنۍ بیمارِ کربلا گوٚوُس۔ دوٚپنَس، پۄپھے، دَپان گٔژھِو گَرٕ، گٔژھِو گَرٕ۔ دوٚپنَس، پوٚترٕ کُس گَرٕ؟ مےٚ کُس مالیُن چھُ؟ مےٚ کُس گَرٕ چھُ؟ اگر گَرٕ چھُ گژھُن، میٛانہِ چھُ کینٛہہ شرطہٕ۔ اَکھ نِیِن أسۍ کربلا مٔنٛزۍ، بیٚیہِ دِیِن أسۍ دردلن ہٕنٛدۍ سر واپس۔ رٲوی لیکھان، ستھ ژادرِ دِژکھ بیمارِ کربلاہس۔ وۄنۍ بیمارِ کربلاہن ییٚلہِ سارے ژادرِ تقسیٖم کرِ، وۄنۍ اکھ ژادر ہُرییس۔ جناب زینب ؤژھٕس، پوٚترا، بیمار پوٚترا، یہِ کٕہٕنٛز ژادر چھے؟ دوٚپنَس، پۄپھے، وَلہٕ بہٕ وَنہٕ، یہِ کٕہٕنٛز ژادر چھِ۔ یُس اَتھ بٲنٛدۍ والہِ چھُ دۄچھِ تَل چھَم، یہِ چھَم تٔمۍ سٕنٛزٕے ژادر۔ دَپان، قدم زٕ ژور کٔڑِم برٛونٛہہ پَہَن۔ حضرت سکیٖنہِ قبرِ پٮ۪ٹھ یُتھُے بیمارِ کربلا ووت، رٲوی دَپان، قبرِ منٛز گوٚو آلو۔ دوٚپنَس، بایا، بیمار بایا، بیٚیہِ ما دیُتھا أکِس ژادرِ ورٲے؟ ژادرِ ورٲے ما دیُتھا بیٚیہِ کینٛہہ؟ دوٚپنَس، بیٚنہِ، مےٚ کیٛاہ اوس اَنُن؟ بیٚنہِ، مےٚ کیٛاہ اوس اَنُن؟ دوٚپنَس، تِم میٛٲنۍ گوشوار ما دِتۍ شُمرَن؟ تِم میٛٲنۍ گوشوار ما دِتۍ شُمرَن؟ کِتھ کٔنۍ درٛاو بیمارِ کربلا تہٕ جناب زینب؟ دَپان موے بو گژھن مدیٖن عابدیٖن زین العابدیٖن۔ ہتھ سید۔ وقتُک امام اوس نا بیمارِ کربلا، کیٛاہ کوٚر بیمارِ کربلان؟ ادٕ کھاج امامن پۄپھ زان۔ اما جناب زینبس کیٛاہ کوٚرمُت بٲے دکن؟ اما زینبس آس یِوان گرٛاے۔ جناب زینبس باسیو علی لۄکٕٹ کمر پھٕٹرومُت۔ دپان مارگو ادٕ خواجہ امامن پۄپھ زاپان۔ اما زینبس آس یِوان۔ اللہ اکبر۔ خدایا۔ خدایا۔ جناب زینب سلام اللہ علیہا کربلا۔ جناب زینب سٕنٛدِ بے کس پانو ادٕ خواجہ امامن پۄپھ زاپان۔ اما زینبس آس لگان۔ ودان عباس کتی پانو، عباس ناوس لگے عباس بایو۔ ادٕ خواجہ امامن پۄپھ زاپان۔ اما زینبس آس یِوان۔ بنہِ نا خاکہ، کیٛاہ کوٚر جناب زینبن یُتھُے کربلا وٲژ؟ یُتھُے وٲژ جناب زینب۔ 18 باین ہٕنٛز بیٚنہِ۔ دپان موے بو، ادٕ خواجہ امامن پۄپھ زاپان۔ اما زینبس آس یِوان۔ جناب زینب سلام اللہ علیہا وٲژ کربلا۔ گۄڈٕنیُک زٲیِر مظلوٗمِ کربلا سُنٛد جابر ابن عبداللہ انصاری۔ دَپان یُتھُے گُرٮ۪ن ہٕنٛز آواز بوٗزُن، بیمارِ کربلاہَس ووٚنُن، تۄہہِ چھو نا خبر یہِ جٲگیٖر کُہُنٛد چھُ؟ دوٚپمَس، جناب زینب ؤژھٕس، میٲنِس عباسِ علیَس وَن، دۄکھلت بیٚنہِ چھے آمٕژ آز۔ میٲنِس مظلوٗمِ کربلا بٲیِس وَن، جناب زینب چھے آمٕژ شام مۄکلِتھ۔ کیٛاہ کوٚر جناب زینبن؟ ییٚلہِ وٲژ کربلا زینب کوٚر بڑِ باخا۔ بہٕ قبرِ منٛز گوٚو آلو جناب زینبس، یا زینب کتہِ ٲسٕکھ وُنیُک تام؟ واریاہ کٲلۍ بوٗزُم چٲنۍ آواز، کتہِ ٲسٕکھ؟ نبا ژےٚ شامُک ناو بوٗزُتھ نا مالِنیو؟ شامن جام دۄدرٲیِم حسین بایو۔ قبرِ منٛز نیرتم اکھ کتھا کر۔ کیٛاہ چھُے گوٚمُت؟ مےٚ وٲنِج پھٹنس۔ یا زینب، واریاہ کٲلۍ بوٗزُم چٲنۍ آواز۔ بایو، قبرِ منٛز نیرتم اکھ کتھا کر۔ مےٚ وٲنِج پھٹنس۔ بس جوانو، بس یہِ اکھ مصرع۔ وۄنۍ یُتھُے بیمارِ کربلا ووت مدیٖنہٕ، روضے رسوٗلس منٛز ژاو۔ دَپان بیمارِ کربلاہن ووٚنُس، کُس سفر گُزرے سخ؟ دَپان بیمارِ کربلاہس ووٚنُس، کُس سفر گُزرے سخ؟ دَپان بیمارِ کربلاہن ووٚن، الشام، الشام، الشام۔ کیٛاہ ووٚنُن پننِس بٔڑِ بابس؟ دوٚپنس، بٔڑۍ بابو، بہٕ اوسُس بیمار ماردار، کوٚرہس چھا کانٛہہ بیمارا یُس بیمارِ کربلا سۭتۍ تھایہِ تعظیٖمِ شامُک سفرو سخ گُزریو۔ سخ گُزریو۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا ليتنا كنا معكم فنفوز فوزا عظيما۔ خدایا، یہِ سون پرُن ودُن کر قبوٗل۔ آمین۔ یِم سٲنۍ